شٲعر حظ۔ اہن حظ۔ تُہۍ فرمٲیتو گۄڈٕ اَسہِ زِ صوٗفی شٲعری تہٕ جدیٖد شٲعری کیٛاہ فرق چھِ؟ صوٗفی شٲعری، جدیٖد شٲعری منٛز چھِ ییٖژ فرقا۔ یہِ شٲعری چھِ اَکہِ قٕسمُک اکھ واز خٲنی اکھ۔ حضرت۔ یہِ چھُ لوٗکن تام پٮ۪وان واتناوُن۔ بِلکُل۔ یُس جدیٖد شٲعری چھِ، یِم چھِ باوان لوٗکن منٛز دُنیاہُک لہُلاو، دُنیاہُک لساو بساو، صحت کِتھ پٲٹھۍ روزِ، سٲنۍ زندگی خۄشحال کِتھ پٲٹھۍ روزِ، أسۍ کِتھ پٲٹھۍ لسو بسو یَتھ دُنیاہَس منٛز ترقی ہٕنٛدِ وَتہِ پٮ۪ٹھ کِتھ پٲٹھۍ پَکو۔ حضرت۔ چھِ اَمی باوَتھ یِم کران عوامَس منٛز۔ پَتہٕ گٔے صوٗفی شٲعر۔ صوٗفی شٲعر چھِ پَن پننہِ وِزِ پَن پنٕنۍ روحٲنیتٕچ شٲعریہ ویژھناوان۔ یَتھ منٛز کہِ تِم ییٚمہِ ساتہٕ کُنہِ مُقامَس پٮ۪ٹھ نظر پیٚیہِ، کُنہِ مٔنزلَس پٮ۪ٹھ چھِ واتان، اَمہِ ساتہٕ چھِ اَمہِ مُقامٕچ یِم خبرا وَنان، یِم چھِ لوٗکَن دعوت دِوان۔ یہِ کیٛاہ حظ چھُ پوٚزُے، یہِ دُنیاہُک لہُلاو، یہِ حظ چھُ صحیح، یہِ نہ حظ چھُنہٕ غلط کینٛہہ، اَتھ پٮ۪ٹھ تہِ پٔکِو، مگر یوکُن تہِ کٔرۍتو گُزر۔ بِلکُل۔ یَتھ دُنیاہَس کُن تہِ پٔکِو، دوٚیمِس دُنیاہَس کُن، اَتہِ تہِ کٔرۍتو گُزر، اَتہِ تہِ وٕچھِو اَتہِ اَتھ منٛز کیٛاہ فٲیدٕ چھُ۔ اچھا لال صٲب، بیٛاکھ سوال اکھ چھُ، تُہۍ ؤنۍتو اَسہِ زِ تۄہہِ کۭتیٛاہ شعر چھِ وُنِس تام حظ ؤنۍمٕتۍ یا لیکھمٕتۍ، تہٕ پننٮ۪ن شعرن منٛز کمہِ کتھِ ہٕنٛز چھو تۄہہِ زیادٕ پہم باوتھ کٔرمٕژ؟ یاسین صٲب، شٲعری حظ چھِ واریاہ قٕسمہٕ۔ یُس یہِ صوٗفیانہٕ شٲعری چھِ، اَتھ منٛز چھِ ژور طریٖقہٕ۔ ژور طریٖقہٕ۔ ژور طریٖقہٕ۔ اَتھ منٛز چھُ عشق، اَتھ منٛز چھُ وصل، اَتھ منٛز چھُ فراق، اَتھ منٛز چھُ عرفان۔ حضرت۔ مےٚ چھِ تقریٖباً ؤنۍمٕتۍ 5000 پٮ۪ٹھ 6000 تام غزل۔ اچھا۔ مےٚ چھِ ہر رنٛگٕچ باوتھ اَتھ منٛز کٔرمٕژ۔ ژوٚشوٕنی طریٖقن ہٕنٛز۔ ژۄشوٕنی طریٖقن۔ ژۄشوٕنی طریٖقن۔ گوٚو، گویا کہِ تۄہہِ چھِ اَتھ منٛز چھُنہٕ یِوان یہِ اَکُے رنٛگ حظ کینٛہہ۔ نہ، اَکُے رنٛگ چھُنہٕ اَتھ منٛز یِوان۔ مطلب، اَکی کَتھِ ہٕنٛز باوتھا چھَنہٕ یِوان۔ نہ، اَکی کَتھِ ہٕنٛز باوتھا چھَنہٕ اَتھ یِوان کَرنہٕ کینٛہہ۔ یَتھ ییٚمہِ ساتہٕ یہِ مُقاما واتہِ، تَمہِ ساتٕچ خبرا وَنان۔ لال صٲب، تۄہہِ چھِ پننٮ۪ن شعرن منٛز حظ، تُہنٛدٮ۪ن شعرن منٛز چھِ نظرِ گژھان شاسترٕکۍ کینٛہہ لفظ تہِ چھِ آسان تَتھ منٛز۔ اہن حظ، آسان چھِ۔ اَسہِ ؤنۍتو تُہۍ زِ ستو گن، تمو گن تہٕ رجو گن، یِم چھِ ترٛےٚ لفظ۔ اہن حظ۔ یِمن لفظن ہُنٛد مُدعا و مقصد کیٛاہ چھُ تہٕ یِمو منٛز کُس ہیوٗ لفظ گژھِ جان؟ یاسین صٲب، یہِ حظ ؤنِو تۄہہِ تھٔز کتھا اکھ۔ یہِ چھِ روحانیتٕچ کتھا اکھ۔ تہٕ بوزناوو توتہِ کم زیادٕ کینٛہہ اَتھ منٛز، پیٚٹھۍ پیٚٹھۍ بوزناوو، پرواے چھُنہٕ کینٛہہ۔ اَتھ منٛز حظ چھِ یِم گۄڈٕنیتھٕے چھُ ستوگُن یِوان وَننہٕ۔ ستوگُن چھُ گۄڈٕنیُک درجہٕ اَتھ منٛز۔ ستوگُن۔ ستوگُن۔ یہِ ستوگُن چھُ اِنسانَس أکِس دِلہٕ پٮ۪ٹھٕ اکھ نوٗر پٲدٕ کران۔ کیٛاہ چھُ کران؟ دِلہٕ پٮ۪ٹھ چھُ اکھ نوٗر ستوگُن دِلس منٛز پٲدٕ۔ دِلس منٛز پٲدٕ سپدان، دِلہٕ پٮ۪ٹھ چھُ اکھ نوٗر پٲدٕ کران۔ حضرت۔ یہِ چھُ روٗحس دِوان اَمہِ نوٗرٕچ روشنی۔ بِلکُل۔ یہِ روٗح چھُ کٔشِش کران، پتہٕ یہِ چھُ علمس کُن دوران۔ حضرت۔ جان جان نیک نیک کامٮ۪ن کُن چھُ یہِ کوٗشِش کران، یہِ روٗح أمِس اِنسانس نِنَس۔ چھُ ستوگُنُک مطلب یہِ۔ دِلہٕ پٮ۪ٹھ پٲدٕ سپدان تہٕ تَمہِ پتہٕ چھُ یہِ اِنسانس جان جان کامٮ۪ن جان جان کامٮ۪ن ہُنٛد ہدایت دِوان۔ حضرت۔ اَمہِ پتہٕ گوٚو رجوگن۔ رجوگن۔ رجوگن تہِ چھُ گژھان عقلہِ پٮ۪ٹھ پٲدٕ، مگر یہِ چھُ دِلہٕ کِس اَتھ نوٗرس پردٕ کران۔ حضرت۔ کیٛاہ چھُ کران؟ اَتھ دِلہٕ کِس نوٗرس عقلہِ پٮ۪ٹھ پٲدٕ سپدان۔ مگر دِلہٕ کِس نوٗرس کران پردٕ یہِ۔ پردٕ۔ حضرت۔ پردٕ کٔرِتھ چھُ أمِس اِنسانس یہِ لاگان تہٕ خٲہِشاتن کُن، تمٲیاتن کُن، دُنیاہکِس اَتھ لوہ لنگرس کُن۔ حضرت۔ پھساوان چھُ یِمنٕے کارن منٛز، کوٗشِش کرنٕچ، ترقی کرنٕچ، چھُ أتھۍ سۭتۍ مصروٗف حظ اِنسانس کران۔ پتہٕ گوٚو تموگن۔ تموگن۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ آدمس منٛز۔ کُس؟ تموگن۔ یہِ تموگن۔ یہِ چھُ آدمس منٛز، یہِ چھُ گژھان جہالتہٕ پٮ۪ٹھ پٲدٕ۔ حضرت۔ مگر کران چھُ أتھۍ منٛز یہِ غفلت پٲدٕ۔ اتھ غفلتس منٛز چھُ اِنسانس نِندٕر پاوان، اتھ غفلتس منٛز چھُ نادان۔ اچھا، جہالتہٕ پٮ۪ٹھ پٲدٕ گژھان۔ جہالتہٕ پٮ۪ٹھ گژھان پٲدٕ۔ حضرت۔ تہٕ پتہٕ چھُ غفلتس منٛز پاوان اِنسان۔ غفلتس منٛز چھُ اَتہِ نادٲنی پٮ۪ٹھ گژھان۔ غفلت چھُ بناوان چھُس بیوقوٗف، بناوان چھُس بیکل۔ ناکارٕ کامہِ چھُ حِرص، حسد، ژکھ، دِل، لاگان چھُس بُرٕ بُرٕ کامٮ۪ن کُن۔ ہُتھ سۭتۍ چھُنہٕ احساسا دِوان گژھنہٕ کینٛہہ۔ گویا یِمن ترٛٮ۪ن لفظن ہُنٛد معنی چھُ یی۔ یِم ترٛےٚ لفظ گٔے۔ مقصد تہِ چھُ یی یِمن۔ مقصد تہِ چھُ یی۔ یِتھے پٲٹھۍ چھُ شاسترس منٛز ہیٚنٛدۍ مذہبن یہِ تصوُر کوٚرمُت۔ سٲنۍ پٲٹھۍ گوٚو مُسلمان پٲٹھۍ۔ مُسلمان پٲٹھۍ۔ قرآن شریٖفس منٛز نفس مطمئنہ، اچھا۔ نفس لوامہ، اچھا۔ نفس امارہ۔ گوٚو یِم چھِ یِمے ترٛےٚ چیٖز۔ یِمے ترٛےٚ چیٖز۔ یِم چھِ یَتھ زبٲنۍ منٛز۔ زبٲنۍ منٛز، ہُم چھُ زبٲنۍ منٛز۔ فرق چھَنہٕ اَتہِ کینٛہہ۔ اچھا لال صٲب، عرض چھُم، غلام محمدس غلام محمد ناو آسنہٕ سۭتۍ چھِ أسۍ وَنان مُسلمان۔ اچھا۔ تہٕ بَٹہٕ آسہِ، تٔمِس چھِ وَنان أسۍ شمبوٗ ناتھ سۭتۍ، شمبوٗ ناتھ آسٮ۪س مثلاً ناو، اچھا۔ تہٕ تَمہِ سۭتۍ وَنوس بَٹہٕ۔ صوٗفی شٲعری منٛز کیٛاہ چھُ تُہُنٛد اَتھ منٛز حض؟ حضرت محمد یاسین صٲب، تُہۍ چھِو سٮ۪ٹھاہ چالاک۔ تُہۍ چھِو تِم سوال کٔرمٕتۍ، بہٕ خٲر جان چھُ۔ بَٹَس تہٕ مُسلمانَس حضرت۔ صوٗفی اِزمَس منٛز چھَنہٕ کانٛہہ فرقا۔ اچھا۔ توٚروٕ فِکرِ؟ حضرت۔ بلکہِ اَتھ پٮ۪ٹھ چھُ مےٚ اَکھ مِصرٕ ووٚنمُت شعار اَکھ تہِ۔ چھُنہٕ عاشقس مذہب نَے کانٛہہ دیٖن، کُفر اسلام ہیوٗے اتحاد اسے۔ چھُنہٕ عاشقس کیٛاہ؟ چھُنہٕ عاشقس مذہب نَے کانٛہہ دیٖن، کُفر اسلام ہیوٗے اتحاد اسے۔ اتحاد اسے۔ آ۔ حضرت۔ بیٚکِس جایہِ چھُ ووٚنمُت، زکھ دیُتتھم تہٕ ہووتھم ماہ رخسار۔ زکھ دیُتتھم ہووتھم ماہ رخسار۔ پاک جنتس سوٗبکھ پیالہٕ بردار۔ اوہو۔ مگر جنتس سوٗبکھ پیالہٕ بردار۔ شک دیٖنُک مٔشراو، یہِ چھُ باگنے۔ شک دیٖنُک مٔشراو، یہِ چھُ باگنے۔ حضرت۔ کَرِ پوٗزا یہِ نَے مٔشراوَکھ نَے۔ یہِ چھُ بٲتھ تَل بول۔ گویا اَتٮ۪ن چھَنہٕ کانٛہہ فرقا۔ اَتہِ چھَنہٕ صوٗفیَس تہٕ اَتہِ چھَنہٕ دُنیا گژھِ نہٕ روزُن اَتھ منٛز۔ تہٕ ناو؟ ناو چھُ کُنہِ چیٖزَس اِنسانَس، یہِ چھِ پہچان اَکھ۔ اچھا۔ ییٚمہِ سۭتۍ ژےٚ بہٕ وَنَے محمد یاسیٖن، ییٚمہِ سۭتۍ ژٕ مےٚ چھُکھ وَنان لال صٲب، یہِ چھِ پہچان۔ مگر یُس یہِ ناو آسیو، یہِ چھُ بوٚڑ سِرا اَکھ، یہِ ناو کَتھ چیٖزَس چھُ۔ سر، یہِ اَتھ پٮ۪ٹھ سَپدِ اَسہِ پٮ۪ٹھ۔ اَتھ چھےٚ کَتھٕے۔ اچھا۔ ہاں۔ لال صٲب، خٲر، تۄہہِ ؤنِو کینٛہہ شعر حض۔ ہاں۔ اگر اجازت دِیِو، تُہۍ بیٚیہِ کینٛہہ شعر ؤنِو اَسہِ پَنٕنۍ۔ اَدٕ بوزناوو، کینٛہہ فِکِر چھَنہٕ۔ فرمٲیِو۔ کینٛہہ پٲٹھۍ بوزناوو بہٕ، کینٛہہ پَرواے چھُنہٕ۔ وٕچھ حض، مےٚ چھُ اَکھ کلامہ اَکھ ووٚنمُت، وانہٕ عشقنہِ دامہٕ چونَس، یٲرۍ لولُک شراب۔ وانہٕ عشقنہِ دامہٕ چونَس، یٲرۍ لولُک شراب۔ مَس چٲیِتھ وٮ۪سروونَس، دانہٕ تھوونم نہٕ تاو۔ مَس چٲیِتھ وٮ۪سروونَس، دانہٕ تھوونم نہٕ تاو۔ واہ۔ سٮ۪ٹھاہ جان۔ سیٖرِ مولا ووٚن مےٚ پیٖرن، ییٖر گوس در آب۔ سیٖرِ مولا ووٚن مےٚ پیٖرن، ییٖر گوس در آب۔ دٔچھِنۍ کھووُرۍ، أنٛدرٕ نیٚبرَے، ہیٚرِ بۄن تُل حجاب۔ واہ۔ سوزِ سلطان ینہٕ بوٗزُم، تنہٕ گوسے بے تاب۔ مگر نغمہِ منصوٗر گوم منظوٗر۔ عام طورے گوم منظوٗر۔ عام طورے جواب۔ حضرت لال صٲب، صوٗفی شٲعری منٛز چھُ مےٚ زیادٕ حض گژھان نظرِ زِ منصوٗر، منصوٗر۔ تہٕ صوٗفی شٲعری منٛز چھِ زیادٕ لول حض أمِس منصوٗرس بران۔ اچھا۔ مےٚ ؤنۍتو، یہِ صوٗفی شٲعر کیٛازِ چھُ أمِس منصوٗرس یوٗتاہ لول بران، ییٚلہِ زن شریعتن منصوٗر دارس چھُ آمُت کھارنہٕ؟ یاسین صٲب، زیادٕ چالاک بننٕچ کوٗشِش مہٕ کٔرِو تُہۍ۔ بدل پرٛژھ کانٛہہ سوال۔ تُہۍ چھِو تھدِ پایہِ چالاک۔ زیادٕ چالاک بننٕچ کوٗشِش مہٕ کٔرِو۔ تِمن بدل سوال کانٛہہ۔ اَدٕ حض ٹھیٖک چھُ لال صٲب۔ سوال چھُ، وٕچھ حض، وٕچھنہٕ چھُ یِوان یَتھ سانہِ کٔشیٖرِ منٛز چھِ کینٛہہ شٲعر تِم، یِم چھِ انگریزیَس، اردوَس یا باقٕے زبٲنٮ۪ن ہُنٛد چربہٕ تُلان۔ اچھا۔ تہٕ پتہٕ تِمے خیالات کٲشرِ زبٲنۍ منٛز باوان۔ تہٕ تُہۍ ؤنِو لال صٲب اَسہِ یہِ زِ سٲنۍ کٲشِر زبان کریا یہِ تسلیٖم؟ سانہِ کٲشِر زبٲنۍ چھا یہِ مِزاج؟ تَتھ وَیا یہِ؟ یاسین صٲب، بوز حض، بہٕ وَنو تۄہہِ اَتھ پٮ۪ٹھ مِثال اَکھ۔ یہِ چھُ اَکھ غلہٕ دار اَکھ۔ کیٛاہ چھُ؟ أمۍ چھُ کٲشُر توٚمُل أکِس ہٮ۪وان 10 بورِ، بیٚیِس ہٮ۪وان 10 بورِ، بیٚیِس ہٮ۪وان 5 بورِ، کران اَکھ ذخیٖرہ، اَکھ یہِ جمع، اَتھ چھُ أمِس آمدنی یِوان سٮ۪ٹھاہ۔ اَتھ چھِ سٲری خریٖدار دوران، یہِ چھِ أمِس نِوان۔ توپتہٕ چھُنہٕ أمِس یہِ توٚمُل بٮ۪ٹان بیٚیِس جایہِ کُنہِ۔ کیٛاہ چھُنہٕ بٮ۪ٹان؟ أمِس چھُ کٲشُر توٚمُل بنٛد گژھان، یہِ چھُنہٕ أمِس بٮ۪ٹان کینٛہہ، أمِس چھُ کم کینٛژھا سٹاکھا روزان۔ توٚر فِکرِ؟ پتہٕ چھُ گژھان، یہِ چھُ اَنان یہِ پنجٲبۍ توٚمُل اَتھ سۭتۍ۔ کیٛاہ اَنان؟ اچھا۔ یہِ چھُ آسان اوٚڑ دۄدُک، اچھا۔ اوٚڑ آسان کیٛاہ تام، تُلان تہٕ رلاوان۔ ییٚمہِ ساتہٕ أمِس یہِ کٲشُر سٹاک مۄکلان چھُ، کران چھُ مِلاوَٹھ اَتھ یہِ۔ رل۔ اَتھ کٲشرِ سۭتۍ اَتھ رلاوان چھُ یہِ مِلاوَٹھ یہِ توٚمُل۔ حضرت۔ وۄنۍ سٲری چھِ کینٛہہ غریٖب چھِ، تِم چھِ کھٮ۪وان تہٕ کران تسلیٖما۔ نِباوان۔ مگر یُس وۄنۍ کھٮ۪نہٕ وول چھُ آسان، تَس چھُ لذت تٔمِس چھُنہٕ زیُن نیران۔ یُس یہِ زانن وول چھُ۔ یُس زانن وول چھُ آسان، سُہ چھُ دَپان، ییٚمِس چھِ لطافت کھٮ۪نہٕ، یَتھ چھُ مِلاوَٹھ گوٚمُت سۭتۍ۔ کیٛاہ چھُ گوٚمُت؟ مگر تَمیُک مطلب کیٛاہ درٛاو؟ تہِ چھُنہٕ ہُمِس سٹاک موجوٗد کینٛہہ، أمِس غزلدارس۔ حضرت۔ اَدٕ پیوٚو أمِس ہیوٗ ہورٕ آو نہٕ أمِس اَتہِ شٲعری ہٕنٛدۍ لفظٕے مۄکلیمٕتۍ۔ کیٛاہ چھِ؟ فرمان، تۄہہِ ووٚنوٕ یہِ مِثالہِ منٛز تہٕ سٮ۪ٹھاہ جان۔ تہٕ لہذا یہِ چھُ نادُرُست، یہِ شٲعری یی نہٕ تسلیٖم کرنہٕ کینٛہہ۔ یہِ کرِ نہٕ کٲشِر شٲعری، کرِ نہٕ برداشت کینٛہہ۔ نہ کینٛہہ کرِ نہٕ برداشت۔ اچھا حضرت لال صٲب، یپٲرۍ چھِ عبدالحق پرے صٲب، یِم بوزناوَن اَسہِ تُہُنٛد کلامہٕ۔ کلامٕکۍ بول چھِ، سوٗرِ دِل نیوٗتھم نوٗرٕ مشٲلی، ژٕ کَمی شہرٕچ ڈٲلی چھَکھ؟ آیکھے روٗمہٕ کِنہٕ آیکھ بنگٲلی، ژٕ کَمی شہرٕچ ڈٲلی چھَکھ؟ مرگ چھکھ وُچھی مس ہاے برزلی۔ مرگ چھکھ وُچھی مس ہاے برزلی۔ سرگہٕ منٛز آے خے وٲرِتھ پان۔ آے سرگہٕ منٛز آے خے وٲرِتھ پان۔ ورگنی واوٕچ پرگنی گلی، پرگنی شہری گلی چھے۔ ورگنی واوٕچ پرگنی گلی، پرگنی شہری گلی چھے۔ ورگنی واوٕچ، ورگنی واوٕچ، ورگنی واوٕچ پرگنی گلی، پرگنی شہری گلی چھے۔ توٗرۍ دِل پرگنی شہری گلی چھے۔ آے خے روٗد آے منڈلی۔ وُٹھ شکار لب چھِ دنٛد مۄختہٕ مٲلی۔ خنٛدٕ کٔری کٔری چھکھ مےٚ تمبلاوان۔ خنٛدٕ کٔری کٔری چھکھ مےٚ تمبلاوان۔ ہاے خنٛدٕ کٔری کٔری ہے چھکھ مےٚ تمبلاوان۔ اَنٛد وٲتِتھ لوٚگُس بنٛد زُلفِ زٲلی، پرگنی شہری گلی چھے۔ سٮ۪ٹھاہ جان۔ حضرت لال صٲب۔ حضرت۔ اَسہِ فرمٲیتو تُہۍ زِ دُنیاہَس منٛز کۄس عملہ چھِ سۄ، یۄسہٕ ییٚتہِ تہِ بکار یِوان چھےٚ تہٕ تَتہِ تہِ؟ یعنی فٲیدَس منٛز۔ اہن حظ، آ۔ یۄس ییٚتہِ تہِ رٕژ روزِ تہٕ تَتہِ تہِ۔ حضرت، اَتھ گوٚو تیٚلہِ بیٛاکھ سوال تہِ کہِ ییٚتہِ تہِ یُس نۄقصان دِہِنٛد آسہِ سُہ تہِ۔ سُہ گوٚو زیادٕ زیان اگر دۄشوَے کَتھٕ ؤنِو۔ ٹھیٖک چھُ، اَتھ حظ جواب گژھِ، اگر وۄنۍ أسۍ وَنو کہِ فٲیدٕ منٛد کُس چھُ تہٕ لَگان لوٗکھ تٔتھۍ کُن، نۄقصان دِہِنٛدَس کھۄژَن نہٕ کینٛہہ۔ اچھا۔ تیٚلہِ چھُ یہِ سوال تہِ ضروٗری وَنُن۔ صحیح حضرت، فرمٲیِو۔ حضرت، فٲیدٕ منٛد چھُ سُہ عمل دُنیاہَس منٛز تہٕ عقباہَس منٛز تہِ اِنسان سٕنٛدِ خٲطرٕ۔ سُہ گوٚو علم تہٕ اخلاق۔ علم تہٕ اخلاق۔ یہِ چھُس ییٚتہِ تہِ فٲیدٕ منٛد، تَتہِ تہِ چھُس فٲیدٕ منٛد۔ بِلکُل۔ وۄنۍ چھُس نۄقصان دِہن یَتھ دُنیاہَس منٛز تہِ تہٕ تَتھ دُنیاہَس منٛز۔ اچھا۔ چھَس بد اخلٲقی تہٕ جہلت۔ یِم زٕ چیٖز۔ بِلکُل۔ اہن حظ۔ گوٚو یی چھُ ٹوٹل یہِ، مطلب، یۄس عمل زن رٕژ چھِ یَتھ دُنیاہَس منٛز، تَتھ دُنیاہَس منٛز۔ سۄ چھِ یِہوٚے عمل اخلاق، علم تہٕ اخلاق۔ یہِ چھُ بِلکُل رٕژ۔ تِکیٛازِ بہٕ تارٕ اَتھ پٮ۪ٹھ تۄہہِ فِکرِ۔ اخلاق، وضاحت سان۔ وضاحت سان۔ اللہ تعالیٰ ہن کوٚر آدم پٲدٕ۔ أمِس کوٚر ناو اِنسان۔ حضرت۔ کیٛاہ کوٚرُس ناو؟ اِنسان۔ اِنسانُک مطلب گوٚو، اِنسان بنیٛاو اُنسہٕ سۭتۍ۔ اُنس۔ اُنس۔ اُنس چھُ وَنان محبت تہٕ پیار۔ اچھا۔ لہذا ہر کٲنٛسہِ اِنسانَس، پرٛٮ۪تھ کٲنٛسہِ اِنسانَس پٮ۪ٹھ محبت تہٕ پیار سان برونٛٹھ کُن پَکُن۔ حضرت۔ چھُ فرمانِ خۄدا۔ چھا کِنہٕ کِہیٖنۍ؟ ییٚمہِ ساتہٕ وۄنۍ دُنیاہَس منٛز أسۍ وۄنۍ کَرو، کٲنٛسہِ سۭتۍ کَرو بد اخلٲقی، محبتہ کَرو، تہٕ اَسہِ آسہِ تٔمۍ سُنٛد زیُٹھ ووٚتھمُت وۄتھِ دِلَس منٛز، تٔمِس آسہِ اَسہِ بوٗٹھ ووٚتھمُت۔ صحیح۔ أسۍ کَرو تٔمِس بد اخلٲقی سان کَتھ، سُہ کَرِ اورٕ لیکھ۔ تہٕ گوٚو منٛزٕ باگ لڑٲے تہٕ پھسیٛاے پُلیٖسَس منٛز۔ صحیح۔ لوٚگ نا گۄڈٕنیتھ دُنیا منٛزَے ایٖزا۔ لوٚگ نا؟ پگاہ چھُ پتہٕ خدا تعالیٰ ہَس نِش تَتہِ۔ سُہ تہِ چھُ ایٖزا، سُہ میٛادِ تام ووٚن، یہِ متا کٔرۍتو۔ صحیح۔ تہٕ یہِ کیٛازِ چھُ کوٚرمُت تۄہہِ؟ چھُ تَتھ جُرم کانٛہہ؟ بِلکُل۔ یہِ گوٚو علم۔ علم چھُ اللہ تعالیٰ فرماوان، یہِ سُہ علم ٹوٹھ یُس لوٗکَن فٲیدٕ واتنایہِ۔ مےٚ سۭتۍ چھُ کانٛہہ علم کھروُن، مگر زیادٕ ٹوٹھ چھُم سُہ علم، یُس زَن لوٗکَن یُس علم لوٗکَن فٲیدٕ واتنایہِ۔ علمہٕ سۭتی ووت اِنسان جہاز بنووُن۔ حضرت۔ اگر وُنۍ کینٛہہ ایکسیڈنٹ، خداے دِیِن نجات، مےٚ مول آسہِ، بوے آسہِ، دِلہِ منٛز گژھِ ایکسیڈنٹ، دِلہِ آسہِ، کتھ جایہِ آسہِ، منٹہٕ وادن تہٕ گنٹہٕ وادن منٛز لگہِ پتہ، یِتھ پٲٹھۍ سُہ گوٚو تس۔ صحیح۔ گنٹن ہُنٛد سفر چھُ گنٹس منٛز۔ یہِ چھُ علمی، علمی۔ یہِ چھُ علم۔ أمِس عٲلمس انو نا أسۍ جنت، تٔمۍ یِتھ علم عطا کٔر اَسہِ۔ صحیح۔ سٮ۪ٹھاہ جان۔ یہِ کیٛاہ بنٲوٕن یہِ بجلی، دُنیاہس گاش ہاوان۔ بِلکُل۔ أمِس کھۄتہٕ کُس عٲلما مانُن؟ لہذا چھُ علمس منٛز یِتھَے پٲٹھۍ واریاہ علم۔ یہِ چھُ اللہ تعالیٰ سٕنٛز اللہ تعالیٰ سٕنٛزٕے نعمت، ییٚمۍ عطا أمِس اِنسانس کٔر۔ دوٚپُس، ژٕ کر میٲنِس کایناتس سٲر۔ اگر أسۍ گژھو ییٚتہِ پٮ۪ٹھ ہِندُستان، وُنۍ آز نیرو أسۍ، ؤری بدل واتو أسۍ ہِندُستانس۔ وۄنۍ کتہِ چھِ تیٖژ عمرا اَسہِ، أسۍ کرو اَتھ ہِندُستانس پننِس مُلکس سٲر۔ مگر اَسہِ منٛز ہٮ۪کو نہٕ أسۍ سٲر کتہِ ہٮ۪کو أسۍ؟ گویا پننِس ہِندُستانس ہٮ۪کو نہٕ أسۍ سٲر کٔرِتھ، وُہُرِ بجن تہِ۔ وُہُرِ بجس۔ ہُپٲرۍ چھُ دَپان خدا تعالیٰ ہسا کٔرِو میٲنِس کایناتس، سُہ چھُ دَپان سٲرسٕے کایناتس کٔرِو سٲر۔ مگر جنت چھُنا تس سٕنٛدِ خٲطرٕ ییٚمۍ یہِ علم بنوو، یُس سٲرسٕے اتھ دُنیاہس گنٹس منٛز سٲر کرنایہِ۔ یہِ جہاز ہُنٛد، یہِ جہاز، گٲڑۍ یا ریل یا باقٕے چیٖز۔ واریاہ چیٖز، راکٮ۪ٹ چھِ، زوٗنہِ پٮ۪ٹھ وٲتۍ لوٗکھ، یہِ کَمہِ سۭتۍ وٲتۍ؟ یہِ چھُ علمٕے حضرت۔ لہذا چھُ علم بٔڑ دولت، یہِ چھُ ییٚتہِ تہِ بکار، تَتہِ تہِ چھُس بکار۔ ییٚتہِ تہِ چھُس اَمیُک فٲیدٕ، تَتہِ تہِ چھُس اَمیُک فٲیدٕ۔ لال صٲب، ضمنی کرٕ ہا بہٕ تۄہہِ سوال نا اکھ، اگر اجازت آسہِ۔ فرمٲیِو۔ حضرت، اَسہِ ؤنۍ تو تُہۍ زِ گۄڈٕ آوا شعر کِنہٕ گۄڈٕ آو شٲعر؟ بالفاظ دیٖگر، گۄڈٕ آوا آدم کِنہٕ گۄڈٕ آیہِ کَتھ؟ یہِ تہِ حظ چھُ یاسین صٲبٕنۍ دانہٕ کَتھٕے۔ اچھا۔ اگر شعرٕے أسۍ مُقرر کرو، گۄڈٕ آو شعر تہٕ پتہٕ آو شٲعر۔ یُس نہٕ شعر سُہ بنہِ تہٕ شٲعر کتہِ بنہِ؟ اچھا حضرت۔ اَدٕ کیٛاہ؟ لہذا آو گۄڈٕنیتھ آیہِ کَتھٕے، اَدٕ آو آدم۔ آدم۔ مطلب کِتھ پٲٹھۍ؟ اَتھ منٛز چھُ، تِکیٛازِ اللہ تعالیٰ ہن کوٚر سٮ۪ٹھاہ تَمہِ وقتہٕ کوٗشِش، بہٕ بناوَن آدم۔ ملکن سۭتۍ آو تٔمِس مشورٕ کرنہٕ، تِمن پرٛژھُن، مےٚ چھُ آدم بناوُن۔ یَتھ منٛز تِمو تٔمِس وور دیُت نہٕ کینٛہہ۔ دوٚپ، بس یہِ کٔرِو دُنیاہَس منٛز کہِ بدعمل، ژےٚ کَتھ چھِ ضروٗرت یہِ؟ حضرت۔ لہذا تٔمۍ بنوو، آیا کَتھٕے گۄڈٕ کِنہٕ تٔمۍ کٔر گۄڈٕ کَتھٕے، دوٚپُن، نہ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ کرناوَن بہٕ دُنیاہَس منٛز سُہ۔ خیر لال صٲب، تۄہہِ ووٚنوٕ رِندانہٕ۔ حضرت، وٕچھنہٕ چھُ یِوان عام صوٗفی شٲعر چھِ، مطلب، تِم یِم زَن پانَس رِنٛد وَنان چھِ۔ ضروٗر۔ تہٕ زٲہِدَس چھِ مۄے چٮ۪نٕچ دعوت دِوان۔ ٹھیٖک۔ اَسہِ ؤنۍ تو زِ یِمَن منٛز کُس چیٖز چھُ سُہ گوٚپِتھ یُس زَن یِمَن پانَس رِنٛد وَنناوان چھُ؟ ٹھیٖک۔ یاسین صٲب، یِتھ پٲٹھۍ چھُ یہِ سوال، رِنٛدَس چھُ یِتھ پٲٹھۍ یِوان وَننہٕ، رِنٛد چھُ بَنان کہِ سُہ چھُ حالَس منٛز گژھان۔ اچھا۔ اَکھ گوٚو کال تہٕ بیٛاکھ گوٚو حال۔ اچھا۔ یُس یہِ زٲہِد چھُ، یہِ چھُ کالَس پٮ۪ٹھ پَکان، گوٚو فرماونَس پٮ۪ٹھ۔ فرماونَس پٮ۪ٹھ۔ رِنٛدَس چھُ حال بَنان دیٖدَن۔ اَتھ وَنان بخود فانی، بحق باقی۔ بخود فانی، بحق باقی۔ یہِ چھُ آسان پنٛنیو نفسانیتو نِش خٲرج گوٚمُت ژوٚرُے۔ اچھا۔ پَتہٕ چھُ آسان باقٕے سُہ اللہ تعالیٰ ہَسٕے سۭتۍ تَمہِ ساتہٕ۔ توٚر فِکرِ؟ اچھا۔ سُہ چھُ آسان تہٕ سُے چیٖز تٔمِس منٛز گوٚپِتھ۔ اَسہِ منٛز سُہ چیٖزا پردٕ، سُہ گوٚو نفس۔ یُس اَسہِ اَتُتھ واتنہٕ چھُ یِوان کینٛہہ۔ ہُمو چھُ آسان یہِ ختم کوٚرمُت۔ گویا رِنٛدَس منٛز چھِ یِم چیٖز آسان، یِم چھِ أمۍ آسان ترٛٲومٕتۍ۔ یِم چھِ آسان ترٛٲومٕتۍ۔ اَمہِ موٗجوٗب چھِ یہِ رِنٛدٕ بَنان۔ اَمہِ سۭتۍ چھِ یِم رِنٛدٕ بَنان۔ اچھا، یَپٲرۍ چھِ یِم حظ پرے صٲب، اچھا۔ یِم بوزناوَن اَسہِ تُہُنٛد بیٛاکھ بٲتھ۔ اچھا۔